ڈاکٹر اقبال علیہ رحمہ سجدٕ تراوان پاشہِ ٲخرن در دربارِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتی۔ عرض کوٚرُن، میانہِ پروردگارِ کائنات، مےٚ گوٚو سوال، سجدٕ ترووُن خدایس کُن۔ میانیو جوانو، میانیو بزرگو، آز تہِ گژھن نمٲزۍ اسہِ نظرِ، آز تہِ سجدٕ تراون وٲلۍ موجود دُنیاہس منٛز، آز تہِ طواف کعبہ کرن وٲلۍ دُنیاہس منٛز موجود، زکوٰۃ دِنہٕ وٲلۍ دُنیاہس منٛز موجود، عبادت کرن وٲلۍ دُنیاہس منٛز موجود، مگر میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہے سوال پیو ڈاکٹر اقبال رحمت اللہ تعالیٰ علیہ۔ دپان، میانہِ پروردگارِ کائنات، تیٚلہِ تہِ ٲسۍ تِم لوٗکھ نماز پران، تِم صحابہ ٲسۍ نماز پران، اہلِ بیت ٲسۍ نماز پران، باقی یعنی تابعین، تبع تابعین، اولیاء کرام، بزرگانِ دین، تِم تہِ ٲسۍ چٲنۍ عبادت کران، تِم تہِ ٲسۍ حج کران، تِم تہِ ٲسۍ طواف کعبہ کران، تِم تہِ ٲسۍ اعمال کران، تِم تہِ ٲسۍ عبادت کران، مگر تِم ٲسۍ اعلیٰ، ہاں، تِم ٲسۍ، تلا ؤنِو سٲری، تِم ٲسۍ اعلیٰ، تِم ٲسۍ کامیاب۔ وہ رب سے کچھ مانگتے تھے، رب کائنات اوس تِمن عطا کران، یام تِم دعا ٲسۍ کران، پروردگار اوسُکھ نہٕ خٲلی یلہٕ تراوان کینٛہہ۔ ڈاکٹر اقبال دپان، یہوے سوال پیو مےٚ۔ ییٚلہِ مےٚ یہِ سوال گوٚو، یہوے سوال کوٚر مےٚ پاشہِ ٲخرن پروردگارس سجدس منٛز۔ مےٚ دوٚپمس، میانہِ خدایا، اگر تِم عبادت کران ٲسۍ، مگر تِم ٲسۍ کامیاب، أسۍ تہِ عبادت کران، مسلمانا چرا خوارند و زارند۔ اے میانہِ خدایا، تیٚلہِ کیازِ چھُ مسلمان نماز پٔرِتھ، صدقہٕ دِتھ، ہر کانٛہہ عمل کٔرِتھ، کیازِ چھُ مسلمان خوار تہٕ ذلیل؟ توجہ تھٲیزیو، توجہ تھٲیزیو۔ أسۍ تہِ نماز پران، تِم تہِ ٲسۍ پران، أسۍ تہِ عبادت کران، تِم تہِ ٲسۍ کران، مگر تِم ٲسۍ کامیاب۔ وٕنکیٚنُک مسلمان کیازِ خوار؟ وٕنکیٚنُک مسلمان ییٖژاہ نماز پٔرِتھ، ییٖژاہ عبادت کٔرِتھ، یوٗت توبہٕ کٔرِتھ، نا وجہ کیٛاہ، دلیل کیٛاہ؟ ہاں میانہِ جوانا، میانہِ بزرگا، وۄنۍ چھُنا کانٛہہ نیکوکار دُنیاہس منٛز، وۄنۍ چھُنا کانٛہہ نیکوکار؟ دوٚپُن، وہی تو بات ہے۔ یہوے سوال کریاو مےٚ خدایس۔ مےٚ دوٚپمس، خدایو، وٕنکیٚن تہِ نماز پرن وٲلۍ موجود، وٕنکیٚن تہِ عبادت کرن وٲلۍ موجود، مگر مسلمانا چرا خوارند و زارند؟ تیٚلہِ کیٛازِ چھُ مسلمان خوار تہٕ ذلیل؟ سورُے واز چھُ ییٚتھۍ منٛز میانہِ جوانا، سورُے واز چھُ، سورُے نصیحت چھُ، سورُے قرآن چھُ، سورُے تبلیغ چھُ أتھۍ شعرس منٛز۔ یُس ڈاکٹر اقبال حکیم الامت رحمت اللہ علیہ ونان، دوٚپُن، ندا آمد نمی‌دانی چین قوم۔ اے ڈاکٹر اقبال، ولا ولا بوز، یِم کیازِ چھِ دۄہ کھۄتہٕ دۄہ ذلیل تہٕ خوار گژھان؟ ولا بوز، ولا بوز، راز کیٛاہ؟ نا حض، ڈاکٹر اقبال ییٚلہِ سوال کوٚرُس، دوٚپُن، اورٕ آیم آواز، وَل بوز، یِم کیازِ چھِ عبادت کٔرِتھ تہِ خوار ذلیل گژھان؟ یِم کیازِ چھِ نماز پٔرِتھ تہِ پتھ گژھان؟ یِم کیازِ زکوٰۃ دِتھ تہِ پتھ گژھان؟ یِم کیازِ توبہٕ کرنہٕ پتہٕ تہِ پتھ گژھان؟ دلے دارم محبوبے ندارم۔ یِمن دِژاے مےٚ دِل، یِمن دِژاے مےٚ دِل، مگر یِمو بسوو نہٕ دِلن منٛز محمد رسول اللہ۔ آ میانیو جوانو، ییٚلہِ نبی مشرو، دُکانن پٮ۪ٹھ آو نبی سُنٛد علم تولنہٕ، وتن منٛز آو نبی سُنٛد علم تولنہٕ، نبی صٲبنِس مویس آو انکار کرنہٕ، نبی صٲبنِس ذاتس آو اٹیک کرنہٕ، اولیاءن ہٕنٛدِس ذاتس آو اٹیک کرنہٕ، صاحب صٲبن آو بُرٕ بلہٕ وننہٕ۔ مجھے بتاؤ، یِمن رب کائناتن ووٚن، رضی اللہ عنہم ورضوا عنہ، میانیو صحابو، میں تم سے راضی ہوں، تم مجھ سے راضی ہو جاؤ۔ ییٚتہِ نہ آو نہٕ نبی پاکس بخشن، آز آو یِوان وننہٕ، مویُن نبیس نعوذ باللہ، یہِ بنے بزنس۔ مےٚ دیٖزیو معٲفی، یہِ نہٕ کٲنٛسہِ بُرٕ لگہِ۔ بہٕ چھُس نہٕ تلنم پٮ۪ٹھ نہٕ تھاوان، مجھے عادت نہیں ہے۔ میں بات کروں قرآن سے کروں، میں بات کروں حدیث سے کروں۔ سنو میانیو جوانو، ڈاکٹر اقبال کا فرمان ہے، جب تک میرے نبی کو دلوں میں نہ بساؤ گے، جب تک میرے نبی کی محبت محبت دلوں میں نہ بساؤ گے، تب تک کامیاب نہیں ہو جاؤ گے، تب تک کامیاب نہیں ہو جاؤ گے، آگے نہیں چلو گے۔ توٚتام چھِو ناکام، توٚتام چھِو ناکام، یوٚتام نہٕ دِلن منٛز بسٲیِو محبت جناب محمد۔ آ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ولا بوز میون تاجدار کیٛاہ فرماوان۔ ییٚتہِ آو وننہٕ، دپان موے نبی روٗد توٚتُے تامتھ یوٚتام نبی اوس۔ دپان نعوذ باللہ نبی تہِ روٗد نہٕ کُنے۔ تُہۍ چھا مےٚ کُن لگس؟ یِنہٕ کٲنٛسہِ بُرٕ لگہِ، سُہ کرِ پٲر۔ مےٚ دیٖزیو معٲفی۔